اُستاد۔ السلام علیکم، ہوشیار ڈینس۔ آز چھِ أسۍ گژھان پنٛنٮ۪ن دوستَن سۭتۍ گامَس منٛز۔ آز ہاوو تۄہہِ کہِ ترکی منٛز کِتھ کٔنۍ چھِ گٲمی زندگی آسان۔ اَسہِ چھِ أکِس دوستَس پَنُن گامَس منٛز لگ بگ گَرٕ، یَتھ أسۍ ہَٹ ہٮ۪کو ؤنِتھ۔ تہٕ أسۍ گٔے بایکَن پٮ۪ٹھ آف روڈ، لگ بگ 4 گھنٹو سفر۔ تہٕ یہِ چھِ اَمیُک گامُک وٕنکیٚنَس منظر۔ لۄکُٹ گام، مٔشیٖد چھِ سینٹرَس منٛز۔ یہِ گوٚو سون گَرٕ، یہِ گوٚو کُٹھ، یہِ لۄکُٹ کِچن تہِ أتھۍ سۭتۍ، تِکیٛازِ لۄکُٹ کاوُنٹر، تہٕ بیٚیہِ چھِ لۄکٕٹۍ زٕ کُٹھ۔ یہِ چھِ اَسہِ اَکہِ قٕسمُک فارم ہاوُس یَتھ وَنان چھِ أسۍ، یَتھ منٛز أسۍ چھِ چھُٹیَن منٛز 5-6 دۄہ چھِ ییٚتہِ کَڑان، تَمہِ خٲطرٕ بَنومُت واریاہ اَصٕل، واریاہ کَمپیکٹ۔ یہِ گوٚو یِتھ پٲٹھۍ سٲنۍ رین کوٹ، کیٛازِ چھِ واریاہ روٗد پٮ۪وان۔ یہِ گوٚو پَتہٕ منظر۔ وۄنۍ دوٚیمہِ دۄہ صُبحَس درٛاے أسۍ چَکرَس۔ یہِ چھِ واریاہ، کٔشیٖرِ چھِ واریاہ رَلان یہِ اِن ٹٔرمٕز آف نیچَر، سۄنہٕ مرگ، گُلمرگ تیُتھ منظر چھِ یِم سانہِ بایکہٕ۔ تہٕ وۄنۍ درٛاے أسۍ پنٛنہِ دُہُک کھٮ۪ن ژھانٛڈنہٕ خٲطرٕ، کیٛازِکہِ ییٚتہِ چھِنہٕ، نہ چھِ ہوٹلٕے، نہ چھِ ریسٹورنٛٹٕے۔ تہٕ وۄنۍ رَٹو أسۍ گاڈٕ۔ تہٕ اَسہِ کوٚر لگ بگ 4-5 گٲنٛٹہٕ ٹرٛیک۔ أسۍ ٲسۍ پَکان، وٲتۍ أسۍ ہیٚرِ پہاڑ کٮ۪ن دامنَن منٛز۔ تہٕ پَتہٕ چھِ ییٚتہِ چھِ اَکھ چیٖز، اَتھ وَنان یِم سَرٕ بوش۔ سَرٕ بوش مطلب گوٚو لیٚدٕر خٲلی أنٛدرۍ کیٛاہ تام اَکھ کیوٚم آسان آبَس منٛز کَنٮ۪ن تَل۔ یِم کیٚمۍ چھِ یِم رَٹان، پَتہٕ چھِ یِہوٚے لاگان کَنڈٮ۪ن، یِم گاڈٕ رَٹنہٕ خٲطرٕ اِستعمال چھِ کَران۔ اَمہِ سۭتۍ چھِ گاڈ رَٹٕنۍ واریاہ آسان گژھان۔ یہِ چھِ اَسہِ ییٚتیُک لوکَل اَکھ گایِڈ پَنُن دوس سۭتۍ۔ بیٚیہِ چھِ أمِس اَکھ چیٖز، یہِ چھِ ہٮ۪کان یِمَن ٲسَس منٛز تہِ بٔرِتھ، یِمَن کیٚمٮ۪ن۔ یہِ چھِ واریاہ خوٗبصوٗرت، یُس آب چھِ کٔشیٖرِ ہُنٛد، پوٗرٕ کٔشیٖرِ ٹایپ چھِ۔ تہٕ وۄنۍ چھِ رَٹان گاڈٕ۔ تہٕ مگر اَکھ چیٖز چھِ، ییٚتہِ چھِ لُکَن اَکھ سُہ صفٲیی ہُنٛد واریاہ اَکھ اَصٕل، سَپوز اگر کُنہِ تہِ جایہِ گژھو، ژھۄٹھ چھِنہٕ کٕہٕنۍ ترٛاوان کُنہِ جایہِ، پَنُن ژھۄٹھ تھاوان سۭتۍ، پنٛنٮ۪ن چَندَن منٛز بَران، بیگَس منٛز بَران، پَتہٕ ترٛاوان ڈسٹہٕ بِنَن منٛز۔ پیٛاران چھِ گاڈِ، ترٛےٚ سُہ گاڈٕ۔ یہِ کیٛاہ چھِ؟ اُستاد۔ یِم گاڈٕ چھِ یِژٕے آسان، ییٚمہِ ساتہٕ بٔڑۍ آسان گاڈٕ، کینٛہہ آسان یِژٕے، میکسِمَم آسان تھوڑا اَمہِ کھۄتہٕ بٔڑ۔ Zoom, zoom. یہِ چھِ لگ بگ میٖڈیَم سایز گاڈٕ۔ یہِ گوٚو سون گاڈٕ ترٛوڈٕ جمع چھُ گوٚمُت آز دۄہَس۔ زٕ نفر چھِ لٔگِتھ گاڈَن پٮ۪ٹھ۔ میٛٲنۍ کٲم چھِ کیٚمۍ، یِم چھِ مےٚ اَتھِ کیٚمۍ تہٕ بیٚیہِ باقٕے سامان۔ بیٚکِس نفرَس چھِ بیٛاکھ سامان۔ ژور نفر چھِ تہٕ سارنٕے چھِ پَنٕنۍ پَنٕنۍ کٲم مَٹی۔ اَتھ منٛز چھِنہٕ کینٛہہ، اَکھ کَرِ کٲم، بیٛاکھ کَرِ نہٕ کٲم کِہیٖنۍ۔ یہِ چھِ واریاہ لۄکٕٹ گاڈ تہٕ ترٛاوون أسۍ واپَس۔ کیٛازِکہِ یِم لۄکٕٹ گاڈٕ چھِ، یِمَن چھِ آسان ٹھوٗل ترٛاوان، پَتہٕ گژھِ اَمہِ سۭتۍ آبٲدی کَم، اسی لیے بہتر گوٚو واپَس ترٛاوُن کہِ تَمہِ سۭتۍ ہٮ۪کو أسۍ پَتہٕ برٛونٛٹھ کُن یِم نٔے نفر یِن یور گاڈٕ رَٹنہٕ خٲطرٕ، تِمَن خٲطرٕ گژھن گاڈٕ آسنہِ، نَتہٕ مۄکلَن گاڈٕ اَکی ساتہٕ۔ یِم چھِ آسان، اَکھ چیٖز گاڈَن کھٔسۍ، یِم چھِ آسان واریاہ واریاہ کھنٛڈ ہِش۔ أسۍ ہاوو تۄہہِ وۄنۍ یہِ کِتھ کٔنۍ چھِ تیار کَران۔ اَتھ چھِ اَکھ سٕپیشَل اَکھ طریٖقہٕ تیار کَرنَس تھَنہِ منٛز۔ یہِ چھِ آسان ماچھِچ تھٔنۍ چھِ گاڈ آسان واریاہ نرم، واریاہ زبردست۔ گۄڈٕ چھِ کَرٕنۍ صفٲیی ضروٗری گاڈَن۔ یہِ گوٚو سون وِیو تہٕ پَتہٕ گٔے یِم تھَنہِ منٛز کَران گاڈَن فرٛاے۔ کَم سے کَم ٲسۍ 35 گاڈٕ رَچمٕژ آز۔ تہٕ پَگاہ تہِ ٲسۍ پَتہٕ یِتھَے کٔنۍ دۄن، ٲسۍ ترٛٮ۪ن دۄہَن ییٚتہِ۔ تَتھ منٛز اوس اَکھ دۄہ اَسہِ تھوٚمُت سُہ پَنٕنٮ۪ن بٔکٕروالَن سۭتۍ، اَمہِ برٛونٛٹھ اَکھ ویٖڈیو ہوو۔ تہٕ یہِ گٔے سٲنۍ گاڈ تیار۔ تہٕ وۄنۍ کھٮ۪مو أسۍ پنٕنہِ گاڈٕ عافیت سان۔ تُہۍ تہِ کٔرِو یہِ ویٖڈیو شِیر۔ السلام علیکم۔